وچھو جناب اس ونکس برابر جی ڈی گوئنگ کا لال بازارس نش یہ کاؤنٹنگ مزان کتیا ہون کھین ات گاڑی تھوت رکوت مگر المیا یہ کہ بہران ونکس گاڑی دور تھوڑا تیشو بون والنس تھی وچھو کاؤنٹنگ مزم ہون کھین وچھو ہپ سلیپ کن تھی وچھو برابر سہ جنگل راج بنوت وچھو انان صاحب اکس منٹس نیتو ریورس اخ لچھ بیس گاڑی آخرس بیٚیہِ نیٖتو رِوٲرٕس وٕچھِو حظ أسۍ چھِ مہربٲنی کٔرِتھ کران گُزٲرِش یِمن ایس ایم سی یِم کٔمِشنر صٲب چھِ دِوان کیاہ چھِ تتھ ونان سمارٹ سِٹی ہِنٛدۍ دم تِمن چھِ أسۍ گُزٲرِش کران مہربٲنی کٔرِتھ اگر تِم اِنڈِجؤلی یپٲرۍ پکہن یپٲرۍ یُس اِنڈِجؤلی پکان آسہِ أسۍ ہٮ۪کو نہٕ ایٚکٕسپیکٹ تہِ کٔرِتھ کہِ تٔمِس کیاہ حال بنہِ مےٚ نہٕ باسان کانٛہہ ہیٚکہِ سوٗنٛچِتھ کہِ یُس یپٲرۍ اِنڈِجؤلی بِچور کُنُے زوٚن پَکہِ تٔمۍ سُنٛد کیاہ حالات آسہِ وٕچھِو حظ سلیپ کِنۍ تہِ چھِ حظ یہِ چھُ جی ڈی گوینکا بہٕ ہٮ۪کو تۄہہِ ہٲیِتھ حظ سیوٚد یہِ چھُ جی ڈی گوینکا اکھ روڈ حظ حضرت یہِ چھُ حال حظ وٕچھِو یِم چھِ ییٚتٮ۪تھ ؤنکیٚنَس وٕچھِو جِناب مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍ تو زیادٕ کھۄتہٕ زیادٕ شِیر مہربٲنی کٔرِتھ